السلام علیکم ناظرین حضرات۔ وعلیکم السلام ورحمۃ اللہ۔ بہٕ تُہُنٛد میزبان تنویر مقبول تہٕ فاروق پرنگی چھِ زان پروگرامس منٛز حٲضِر۔ تۄہہِ سارنٕے ہُنٛد چھُ یتھ پروگرامس منٛز خٲر مقدم۔ کران عاشق چھُ کوٗتاہ احترام نبیَس مےٚ وُچھ پانے۔ کران عاشق چھُ کوٗتاہ احترام نبیَس مےٚ وُچھ پانے۔ پران ییٚلہِ چھُس بہٕ سیٖرت منٛز کِتابن یا رسول اللہ صلی اللہ علیہ وسلم۔ ناظرین، تُہۍ چھِو زانان زِ یتھ زان پروگرامس منٛز چھِ أسۍ کٲنٛسہِ تہِ شٲعرس، گۄڈٕ گۄڈٕ ٲسۍ أسۍ گُمنام شٲعرس سۭتۍ کتھ باتھ کران، مگر بوزن والٮ۪ن ہٕنٛدِس وننس پٮ۪ٹھ بڑوو اسہِ ییٚمہِ پروگرامُک دٲیرٕ۔ أسۍ چھِنہٕ وۄنۍ صرف گُمنام شٲعرسٕے سۭتۍ کتھ کران، بلکہِ چھِ أسۍ تٔمِس شٲعرس سۭتۍ تہِ کران یُس گۄڈے مشہوٗر آسہِ، معروٗف آسہِ، ییٚمِس کانٛہہ کِتاب تہِ آسہِ، تِمن سۭتۍ تہِ چھِ أسۍ کران کتھ۔ تہٕ أزکِس سٲنِس پروگرامس منٛز چھِ اسہِ سۭتۍ وٕنکیٚنس محترم شیخ محمد رمضان گامری، یِم چھِ گامروٗ بنڈٕ پورِکۍ روزن وٲلۍ۔ تہٕ یِمن سۭتۍ کرو أسۍ کتھ باتھ تہٕ وٕچھو أسۍ، یِمن سۭتۍ کرو یِہنٛزِ زندگی مُتعلق تہٕ یِہنٛزِ شٲعری پٮ۪ٹھ تہِ کتھ۔ تہٕ امہِ خٲطرٕ کرٕ بہٕ سیٚدِ سیوٚد استدعا فاروق صٲبس زِ یِم کرن یِمن سۭتۍ کتھ باتھ شروع تہٕ گۄڈٕنیُک سوال کرن یِمے۔ وٲنٛسہٕ وادن یُد ہیٚچھکھ وۄپر زبان، توتہِ آسکھ اَڈلیٚکُے اَڈٕکُل کران۔ واٹہٕ پٲرِم چھُکھ کران چھی لُکھ اسان، پایسی پٮ۪تھ وٕنہِ تہِ چھُکھ نا منٛدچھان۔ سٲنۍ پرٛزنتھ، سٲنۍ شان، کٲشِر زبان۔ زان پروگرامس منٛز چھِ رمضان صٲب تُہُنٛد خٲر مقدم۔ أسۍ چھِ تۄہہِ وَسہِ وٲنٛجہِ یَتھ تۄہہِ ویلکم کران، خۄش آمدید کران، خۄش آوے کران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ رمضان صٲب، کرنٲیتو پنُن تعارُف حض۔ نحمدہ و نصلی علی رسولہ الکریم، اما بعد، معزز سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ حض چھُس روزان بنڈٕ پورِ کِس أکِس تَتھ گامَس منٛز یَتھ تٲریٖخی لحاظ اگر ایران تہِ وَنو کم شوٗبٮ۪س، چوٗنٛکہِ ییٚتہِ چھِ پرٛٲنۍ مورِخ، تٲریٖخ دان، شٲعر، قلم کار ییٚتھۍ گامَس منٛز یَتھ جنم تِمو دیُتمُت چھُ۔ خصوٗصاً بہٕ کینٛژَن ہُنٛد عرض، مورِخ حسن کھویہٲمی، سُہ چھُ مےٚ بالکل ہمسایہِ لرِ لوٚر۔ نٲدِم صٲب، سُہ چھُ مےٚ کیٛاہ دٔچھنہِ اَندٕ بیٛاکھ ہمسایہِ، ییٚتکی روزَن وٲلۍ۔ ییٚتھۍ گامَس منٛز پیوس بہٕ 1955س منٛز 19 مئی تھَنہٕ۔ چوٗنٛکہِ میون یُس بٕڈبب اوس، سُہ تہِ چھُ آمُت شہرِ سرینگر پٮ۪ٹھَے یور أکِس پیٖر صٲبَس سۭتی۔ شاہ صٲب نٲوی اوس اَکھ پیٖر صٲب اَکھ، تِمنٕے سۭتۍ آیہِ یوٗرۍ، ییٚتی بَسے تِم، خانٛدر وانٛدر کوٚرُکھ تہٕ کینٛہہ بَچہٕ زایہِ تِمَن ییٚتی، یَتھ منٛز مےٚ پیٚتٕر، میٛٲنِس مٲلِس آن تِم پانٛژھ بارٕنۍ ٲسۍ، بیٚیہِ آسَکھ بیٚنہِ ترٛےٚ۔ چوٗنٛکہِ بدقسمتی سببہٕ گٔے اَسہِ مٲج برونٛٹھَے خۄدایَس ٹٲٹھ، مےٚ چھَنہٕ معلوٗم کینٛہہ، مٲلِس پیٚیہِ یہِ سختی سان یہِ سٲنۍ پرؤرِش کَرٕنۍ۔ بہرحال، اَمہِ پَتہٕ ترٛووہَس بہٕ تِمو سکوٗلَس کُن، کَم کاس پوٚر سکوٗلَس منٛز۔ أتھۍ اَثناہَس منٛز چھِ گژھان کٲم، بہٕ چھُس شیٚیِمہِ جمٲژ پاس گژھان، بہٕ چھُس وَسان نٲدِہَل کُن۔ سٔتمہِ جمٲژ تہِ گوس بہٕ پاس، وَتہِ چھُس بہٕ پَکان، اَتہِ اوس معتبر شخصا اَکھ سڑکہِ منٛز، تِمن دۄہن ٲسۍ وَنان کُلی تِمن، آز چھِ وَنان بدل کیٛاہ تام ناو۔ یہِ پانسٕے سۭتۍ کھۄرٕ ننہٕ وولُے، وۄڈٕ نوٚنُے، عٲرقس گوٚمُت خوٗنس کُنُے تہٕ بِہِتھ، مگر پانسٕے سۭتۍ کیٛاہ تام گٮ۪وان ہیوٗ۔ بہٕ گوس مُتٲثِر ہیوٗ۔ مےٚ دوٚپ، اما پوٚز، ییٚمِس کیٛاہ دٔلیٖل، ییٚمِس بٕڈس؟ دارٮ۪ن تہِ ٲسٕس أڑ گٔمٕژ سفید، أڑ ٲس کرٛہِنۍ۔ بہٕ بیوٗٹھُس اَتَتھ۔ یہِ چھُ کَس تام شٲعرٕ سُنٛد کیٛاہ تام پَران۔ اہن حض۔ بہٕ چھُس کَن دِوان، مگر أمِس چھِ أچھ بنٛد تھایمَژٕ۔ أمۍ مُژرایہِ أچھ، مےٚ کُن پیٚیَس نظر، دوٚپُن، "گوٚبرا، ژٕ کیٛاہ کَران؟" بہٕ چھُس سکوٗل درٛامُت۔ مےٚ دوٚپ، "بہٕ اوسُس بوزان، ژٕ کیٛاہ؟" دوٚپُن، "ژےٚ کیٛاہ اَتھ سۭتۍ؟" بہرحال، یوٗتاہ بیوٗٹھُس تہٕ درٛاس۔ دوٚیمہِ دۄہ وُچھ مےٚ، بیٚیہِ چھُ دراصل گژھِ آسُن یہِ مُقدرس لیکھِتھ، بیٚیہِ اَتی۔ یہِ چھُ یِہوٚے نفر۔ یہِ چھُ وَنان، "ہو ہو پَران گوم سَرٕ لولو، دانہٕ دانہٕ بیٚیہِ زَرٕ زَرٕ لولو۔" بہٕ سَنیوس، یہِ کیٛاہ وَنان یہِ؟ یہِ کَس شٲعرٕ سُنٛد چھُ؟ دوٚپُن، "گوٚبریا، پَکھ تہٕ ژےٚ کیٛاہ اَتھ سۭتۍ؟" بہرحال، بہٕ تہِ روٗدُس أمِس پَتَے، یَپٲرۍ اوسُس بہٕ تھوڑا دیٖنی تعلیٖم تہِ پَران۔ تہٕ أتھۍ اثناہَس منٛز مےٚ تہِ کوٚر یہِ مجبوٗر تہٕ دوٚپُن، اَمہِ خٲطرٕ گژھِ اُستاد آسُن۔ چوٗنٛکہِ یہِ ٲس نہٕ وٲنٛس تیٖژ کینٛہہ۔ نٔیمہِ منٛز کھوٚتُس بہٕ، دوٚپُن، کانٛہہ ساتھا آسہِ ژٕ، بہٕ یِمَے ژےٚ سۭتۍ۔ تہٕ بہرحال تُلنَس بہٕ أمۍ، واتنوونَس بہٕ۔ حٲجُن چھُ اَکھ مشہوٗر گام اَکھ، ییٚتہِ تھدِ پایِکۍ ادیٖب چھِ، شٲعر چھِ، قلم کار چھِ۔ بِلکُل۔ تہٕ واتنوونَس بہٕ، سَمکھونَس بہٕ أکِس بُزرگَس أکِس، یِہُنٛد ناو اوس حضرت گُلزار صٲبِ حاجنی رحمتہ اللہ علیہ۔ چوٗنٛکہِ اَتہِ بیٚہوان بیٚہوٲنی گوس بہٕ مُتٲثِر۔ یہِ نٔیمہِ جمٲژٕے وٲتِو حظ تُہۍ تور؟ آ، نٔیمہِ جمٲژ منٛزٕے چھُس بہٕ گوٚمُت تور۔ چوٗنٛکہِ مےٚ وۄنۍ یِمَن اَتی گۄڈٕنِچ کَتھ کٔر مےٚ یِمَن سۭتۍ، اَتہِ اوس ییٚمہِ غفیٖر، یہِ لۄتیٛاو تھوڑا، بہٕ گوس وۄنۍ فارغ ہیوٗ، ووتُس یِمَن نزدیٖک۔ مےٚ تہِ ؤنۍ تو راہِ خۄدایِچ، راہِ نبیِچ وَتھا۔ یِمو دِژ مےٚ کَلَس پھَشانہ، دوٚپُن، گوٚبریا، کینٛہہ پَرواے چھُنہٕ، یِوان گژھان ٲسۍ زِ۔ واریاہ چکر کٔرِم، یوٚتام بہٕ دٔہمہِ تہِ ووتُس، کَتھا چھَنہٕ کُنہِ۔ تہٕ بہرحال سخت کوٚر مےٚ اصرار اَکہِ دۄہ، ہے، مےٚ تہِ ؤنۍ تو حضوٗر کینٛہہ اَمہِ منٛز۔ یِمن اوس بنڈٕ پور ترُن، پیدٔلۍ آے۔ سودنور چھُ اکھ گام اکھ سٲنۍ وٲرِس منٛز، اَتہِ ٲسۍ تِمن دۄہن ژادرن ہٕنٛدۍ پٔٹۍ منٛڈان۔ اہن حظ۔ أکِس جایہِ اوس مٲدان اکھ، اَتہِ ٲسۍ پانٛژھ شےٚ نفر پٔٹۍ منٛڈان۔ اہن حظ۔ چوٗنٛکہِ بٔڑ جماعت چھِ أسۍ پکان، أمۍ نیوٗنَس بہٕ، یِمو دوٚپ، یہِ کیٛازِ نیوٗ أمۍ اور کُن؟ تہٕ بہٕ نیوٗنَس اَنٛد کُن، تہٕ بہرحال کینٛہہ کَتھ سَپٕز یِمَن سۭتۍ، تہٕ شُکُر اللہ تعالیٰ ہَس تام دم۔ اَمہِ پَتہٕ گوس بہٕ سکوٗل نِش فارغ، کَمٕے ہیوٚک پٔرِتھ، زیادٕ ہیوٚک نہٕ پٔرِتھ کینٛہہ، تہٕ بَنے مےٚ محکمے ہارٹیکلچرَس منٛز مُلازمت۔ مُلازمت۔ آ۔ تہٕ یہِ شوق روٗد گَنان۔ اہن حظ۔ یوٚتام 1976 ووت۔ اہن حظ۔ 76 منٛز گوٚو مےٚ یہِ اضطراب۔ شٲعری ہُنٛد۔ شٲعری ہُنٛد، آ۔ یِمن ووٚنُم، دوٚپُن، کینٛہہ پرواے چھُنہٕ، کٔرِو۔ تہٕ شُکُر اللہ تعالیٰ ہَس کُن، دۄہا اکھ گوٚو تہٕ بہٕ چھُس کیٛاہ تام لیکھان۔ تہٕ وۄنۍ کَس ہاوٕ بہٕ گۄڈٕ؟ فقیٖر سُے چھُم ہاوُن۔ أمۍ سُنٛد یہِ چھُ دیُت۔ دوٚپُن، تَل سا، یہِ کیٛاہ چھُے؟ دِژ مےٚ یہِ کاغذ ورقان کھوژۍ کھوژی۔ تہٕ ییٚلہِ یِمو اَتھ نظر دِژ، دوٚپُکھ، سٮ۪ٹھاہ رُت چھُ۔ یِمو دِژ مےٚ پھَشانہ تہٕ شُکُر اللہ تعالیٰ ہَس کُن۔ تہٕ سُہ اوس ساتھ۔ تہٕ تَمہِ پَتہٕ لیوٚکھ مےٚ کینٛہہ۔ اچھا، یُس یہِ گۄڈٕنیُک کلام چھُ، آ۔ کیٛاہ سَپُد تۄہہِ سۭتۍ؟ کم اثرات گٔے تۄہہِ اَتھ گۄڈٕنِکِس کلامَس منٛز؟ وٕچھ حظ، اثرات وَننٕچ چھَنہٕ دٔلیٖلٕے کانٛہہ۔ یہِ تَگان چھُ تِمَن بوزُن کیٛاہ چھُ گژھان تہٕ یہِ کیٛاہ وَنہٕ بہٕ یَتَتھ، اَتھ کُس وضاحت کَرٕ بہٕ؟ چوٗنٛکہِ اللہ تعالیٰ سُنٛد چھُ دیُن، پانہٕ چھُنہٕ ہٮ۪کان، مےٚ اوس نہٕ تیوٗت علما ولما کینٛہہ، بہٕ ہٮ۪کہٕ ہا پانہٕ کینٛہہ لیکھِتھ۔ اللہ تعالیٰ سٕنٛزٕے ٲس عنایت تہٕ مےٚ چھَنہٕ پانَس تہِ خبر بہٕ کیٛاہ لیکھان۔ تہٕ اللہ تعالیٰ سٕنٛز ٲس یہِ عنایت کہِ یہِ زَن آو مےٚ اورَے کیٛاہ تانٮ۪تھ۔ تہٕ مےٚ تُل قلم، مےٚ اوس لیکھُن۔ سُہ کیٛاہ اوس سُہ کلام، سُہ بوزنٲوِو؟ آ، بہٕ وَنو تۄہہِ۔ وۄنۍ کَر ژٕے۔ ہا چھُکھ پانے ہوٗ کر لاے، دیٖدو ڈیشکھ پانہٕ داے، دوٗر کر غفلت ژٔلیوکھ ہاے، دیٖدو ڈیشکھ پانہٕ داے۔ شاہ چھُکھ پانے شاہِ عٲلی، ترٛٲوزٮ۪ن ہرگز شاہ خٲلی، بیدار روزکھ بوزکھ پاے، دیٖدو ڈیشکھ پانہٕ داے۔ واوس سۭتۍ سۭتۍ کر پرواز، واوٕے بٲوی واوکُ راز، واوٕے لاشکھ ہاے در ہاے، دیٖدو ڈیشکھ پانہٕ داے۔ واوُک سوز بوز دم ہٮ۪تھ روز، واوُک سوز بوز دم ہٮ۪تھ روز، واوٕ سۭتۍ واوُک ہوز کٔمۍ پوز، واوٕے دم چٮ۪تھ سپدی تاے، دیٖدو ڈیشکھ پانہٕ وۄنۍ۔ واو بوز ابتدا، واو انتہا، واوٕے الف لام، واو گوٚو لا، میٖم پرزنٲوِتھ دامہٕ چکھ موے، دیٖدو ڈیشکھ پانہٕ داے۔ ناوِ لوٚم واون بوٗز کٔمۍ شور، واوس ناو چھے شب روز بور۔ نوٗح ہٮ۪تھ تٔرۍ تٔرۍ خٲلی گٔے، دیٖدو ڈیشکھ پانہٕ داے۔ واوٕ سۭتۍ قٲیِم پٔز شد جہات، واوٕے ڈیوٗٹھُم ذات بیٚیہِ صفات، واوٕے ہر ذرٕ ووٚن دیوٗ باے، دیٖدو ڈیشکھ پانہٕ داے۔ وٲقفِ واوو واو پرزنو، وٲقفِ واوو واو پرزنو، واون خاکھٕے استاد تھو، واون خاکٕچ وزنٲو ناے، دیٖدو ڈیشکھ پانہٕ داے۔ دِلہٕ کے دروازٕ کھال کانٛہہ ژاو، دِلہٕ کے دروازٕ کھال کانٛہہ ژاو، شیخ رمضانو یہِ کر ژٕ پٲراو۔ واو وُچھ راوُن منٛز راونَے، واو وُچھ راوُن منٛز راونَے، دیٖدو ڈیشکھ پانہٕ داے۔ ماشاء اللہ، تۄہہِ چھُ یہِ گۄڈٕنیُکُے کلام سٮ۪ٹھاہ رُت لیوٚکھمُت۔ بہٕ پرٛژھٕ أمِس اَکھ کَتھ گۄڈٕ۔ ییٚمہِ ساتہٕ تۄہہِ یہِ گُلزار صٲبُن سوٚد نَرِ ؤنِو کَتھ، تہٕ تَمہِ پَتہٕ کوٗتاہ کال اوس گوٚمُت ییٚمہِ ساتہٕ ژےٚ یہِ گۄڈٕنیُک کلام اوے؟ 5-7 ؤری آسان گٔمٕتۍ تقریٖباً، یاد چھُنہٕ مےٚ کینٛہہ۔ توٚتام تِمن 7 ؤرین اوسُکھ ژٕ پکان؟ آ، پکان اوس۔ نہ، فقیٖرس چھِ وَنٕنۍ کَتھ، پَتہٕ پَکُن کیٛاہ چھُ طٲلبَس، سُہ چھُ پانَس تام۔ کَتھ ما ہٮ۪کَکھ ژٕ ؤنِتھ؟ نہ حظ، کِتھ کٔنۍ؟ تٔمۍ کیٛاہ کَتھ ؤنۍ مےٚ؟ مگر شٲعری مُتعلِق کیٛاہ ؤنۍ کَتھ؟ تٔمۍ ہیٚچھنوو ژےٚ یہِ شٲعری وٲری کِتھ کٔنۍ چھِ کَرٕنۍ؟ چوٗنٛکہِ تۄہہِ آسہِ پانہٕ بوٗزمُت، گُلزار صٲب چھُ بہلہِ پایہِ شٲعر پانہٕ۔ سُہ گوٚو بوٚڑ شٲعر۔ اَمیُک اثر چھُ پٮ۪وان، مٲلۍ سُنٛد اثر چھُ پٮ۪وان اولادَس۔ کینٛہہ نَتہٕ کینٛہہ چھُ آسان، اگر ہٲرِس ہور زینہِ کینٛہہ، بقولِ پروانہ ٹیوٚک آسٮ۪س۔ ہاں، صحیح کَتھ۔ یہِ حظ یہِ۔ اچھا، یَتھ منٛز چھِ اَکھ مِصرٕ تۄہہِ ووٚنمُت، واو بوز ابتدا، واو انتہا۔ واوٕے الف لام، واو گوٚو لا، میٖم پرزٕناو، لام چکھ موے۔ ہاں، دیٖدو ڈیشکھ پانہٕ داے، ہاں۔ اَتھ کٔرۍتو وضاحت حظ۔ یہِ چھِ وضاحتٕے۔ بہٕ چھُس وَنان، ژٕ کَمہِ سۭتۍ چھُکھ پَکان؟ سِر وِر ترٛاو تہٕ أتی۔ ژٕ کَمہِ سۭتۍ پَکان؟ ژٕ کَمہِ سۭتۍ چھُکھ قٲیِم؟ اہن حظ۔ یوٚتانۍ بہٕ کانٛہہ چیٖز، بہٕ کَمہِ سۭتۍ چھُس قٲیِم؟ تہٕ باقٕے سِر وِر گٔے پَتہٕ بیٛاکھ دٔلیٖل۔ چوٗنٛکہِ ییٚتَتھ یوٚتانۍ عام کَتھ کَرو، یہِ چھُ عام معنی، اَتھ کیٛاہ وضاحت کَرنٕچ مےٚ ضوٚرَتھ؟ نہ، چوٗنٛکہِ واوَس منٛز چھِ، اَتھ ہواہَس منٛز چھِ اَسہِ لفظن نہ، مُختٔلِف قٕسٕم چھِ ہواہَس۔ یَتھ أسۍ وَنان چھِ خۄش ہوا چھِ، طوٗفان گوٚو اَکھ، واو گوٚو بیٛاکھ۔ تہٕ بہرحال یُس خۄش ہوا چھُ وٕچھان، تُہٕنٛزِ أکِس أکِس کَتھِ دِمہٕ بہٕ جواب، یُس خۄش ہوا وٕچھِ، سُہ وٕچھِ طوٗفان تہِ۔ بِلکُل۔ مگر طوٗفان تہِ چھُ ہَوہٕے، اَتھ تیزٕے ہنا زَن چھُ رَژھِ ہنا۔ مگر ہَوہٕے چھُ۔ مگر ہَوہٕے چھُ۔ اَکھ ہوا چھُ۔ زیادہ تُہٕنٛدی سایڈُک۔ اچھا، چوٗنٛکہِ رہبر سٕنٛز چھِ أسۍ کَتھ کران حظ۔ رہبر گارُن، یہِ چھِ حظ اِسلامَس منٛز اَمیُک تلقیٖن کرنہٕ آمُت؟ اگر چھُ تہٕ کَتہِ چھُ تہٕ کِتھ پٲٹھۍ چھُ؟ وٕچھ حظ، بہٕ وَنَے۔ اَمِچ گٔژھ گژھٕنۍ ہنا وضاحت۔ وٕچھ حظ، بہٕ وَنَے ژےٚ، اَمہِ خٲطرٕ پیٚیہِ ژےٚ کٲنٛسہِ خاص شریعت زانَن وٲلِس سۭتۍ رٲبطہٕ کَرُن، سُہ وَنہِ ژےٚ یہِ کیٛاہ وجہ گوٚو۔ نَتہٕ چھُ مولانا روٗم سۭتۍ تھدِ پایُک عٲلِم، سُہ کیٛاہ وَنان؟ کَے شود پَے مسکہٕ، کیٛاہ حظ تَلہٕ حظ، کَے شود پَے مسک، علمِ باطن اَستہٕ شیر، کَے شود بے مسکا، کَے شود بے پیٖر پیٖر۔ تہٕ اَتھ صوٗفیتَس منٛز چھِ حظ تیٚلہِ یہِ ضروٗری رہبر کَرُن، اَمہِ وَرٲے چَلہِ نہٕ حظ؟ ژٕ وَن حظ مےٚ، یہِ رہبر کَتَتھ چھُنہٕ گژھان؟ ژٕ وٕچھ ماجہِ ہِنٛدِ زٮ۪نہٕ پٮ۪ٹھَے۔ اہن حظ۔ ییٚمہِ ساتہٕ ژٕ ماجہِ زاکھ، گۄڈٕنیُک رہبر بَنے ژےٚ موج، ییٚمۍ ژٕ تُلنَکھ۔ بِلکُل۔ اَمہِ پَتہٕ پَکھ ژٕ اَتہِ برونٛٹھ۔ اَمہِ پَتہٕ آیہِ اُستاد، تِم تہِ بَنے رہبرٕے۔ رہبرٕے۔ رہبر وَرٲے کِتھ کٔنۍ پَکہِ؟ چوٗنٛکہِ تیٚلہِ چھِ مطلب سیٚدِ سیوٚد نیران اَتھ جواب زِ اگر قرآن تہٕ حدیٖث چھِ، چوٗنٛکہِ سُہ، تِم چھِ رہبرچہِ کِتاب، مگر یوٚتامَتھ نہٕ تَتھ تہِ اُستاد ہایہِ، نہ، پَرِ کِتھ کٔنۍ؟ ہٮ۪کو نہٕ قرآن فِکرِ تَرِ نہٕ کینٛہہ۔ ژٕ وَن حظ، تۄہہِ کٔر مےٚ برونٛٹھَے عرض، چوٗنٛکہِ بہٕ اوسُس، ییٚتہِ اوس اَسہِ مولوی صٲبہ فارغہِ دیوبند ابتدُہُک بانڈی پور تحصیٖلَس منٛز، سُہ چھُ ییٚمی گامُک مولوی حسن صٲبِ آرِج۔ آرِج چھِ وَنان لٔنٛگِس۔ ویسے سُہ اوس بیٛاکھ تخلص کران ہُد ہُد تہِ۔ تِم ٲسۍ عٲلمِ دیٖن۔ بہٕ تہِ چھُس گوٚمُت یَسلن قرآن ہٮ۪تھ تِمن نِش سبق پرنہٕ خٲطرٕ۔ چوٗنٛکہِ تِمن ٲس اکھ بٔچن پانس ٲس آسان، تِمن ٲس زندگی ہٕنٛز ضروٗرت آسان۔ تِم تہِ چھِ شٲعر۔ یہِ ہسا یہِ اکھ وندٕ ہنا ونان گامریُک حس صٲب، حس لوٚنگ چھِ حس صٲب بامبرے یی کر نبی صٲب سالہٕ سون، یا لیت قومی یعلمون۔ یہِ چھُ تِہُنٛد اکھ وندن اکھ، مےٚ یاد پیوم اچانک یہِ، چوٗنٛکہِ تِم ٲسۍ پانہٕ تہِ شٲعر۔ اہن حظ۔ فارغہِ دیوبند ٲسۍ۔ اہن حظ۔ تہٕ تَمہِ پتہٕ ٲسۍ تِمن ٲس اکھ بٔچی ہنا اکھ، مےٚ کھۄتن واریاہ، مےٚ ٲس زِٹھٕے۔ پتہٕ اوس سُہ کُنہِ ساتہٕ ونان، "گژھ سا یہِ کٔر یہِ تعلیٖم اتھ۔" سۄ ٲس آمٕژ باغہِ تُلمُلہِ۔ اہن حظ۔ حضرت مصطفیٰ پیٖر صٲبنہِ، اچھا، پیٖر صٲب۔ آ، تِہنٛدِس لڑکس۔ سُہ تہِ گٔے خۄدایَس برونٛٹھے ٹٲٹھ۔ اچھا، بحیثیت رہبر گُلزار صٲب حٲجنی، کَمہِ آیہِ چھُ تۄہہِ پَژھیومُت تٔمۍ سُنٛد کانٛہہ کراماتا، تٔمۍ سُنٛد کانٛہہ خاص کمال، واقعہ کانٛہہ تٔمۍ سُنٛد؟ تٔمۍ سُنٛد کانٛہہ خاص واقعہ؟ وٕچھ حظ، یوٚتام تِمن دٔلیٖلن ہُنٛد چھُ، یِم چھِ تِمہٕ کتھٕ ییٚتٮ۪ن نہٕ عقل یہِ مٲنی ژےٚ کینٛہہ۔ تِمہٕ کتھٕ چھِ یِم نہٕ عقل مانہِ عام عٲلمس کینٛہہ۔ نتہٕ چھِ مےٚ نِش تِم واریاہ چیٖز یِم مےٚ تتٮ۪تھ وٕچھمٕتۍ چھِ۔ یِمو تۄہہِ تہٕ یقیٖن کوٚرہا پتہٕ؟ یِمو مےٚ یقیٖن کوٚر، بہٕ وولہٕ ہس اتھ نایہِ۔ بہٕ پوٚرمُت لیوٚکھمُت اوسُس، بہٕ کیٛازِ وسہٕ ہا اتھ نایہِ؟ توتہِ ہیٚکو نہٕ تَمہِ منٛز کینٛہہ۔ چوٗنٛکہِ رۄب الکریٖمن چھِ تِمن اکھ عنایت یہِ کٔرمٕژ۔ ساروی کھۄتہٕ گوٚو مےٚ دُعا، یہِ کتہِ آیہِ یہِ کِتاب وارسس، یہِ چھُ تِہُنٛدُے دیُت۔ امہِ کھۄتہٕ کیٛاہ ونہٕ بہٕ؟ ونہٕ بہٕ ژےٚ تِمہٕ دٔلیٖلہٕ ییٚمہِ سۭتۍ ژٕ مُتٲثر گژھکھ۔ تَلہ گوٚبرۍ ترٛیش اَنان۔ رمضان صٲب، چوٗنٛکہِ صوٗفیت چھِ، یہِ چھُ خۄداے گارنُک، سرنُک، پرنُک اکھ سبق اکھ۔ بے شک۔ تہٕ اتھ سۭتۍ چھِ حضرت محمد صلی اللہ علیہ وسلم لبنُک تلقیٖن تہِ۔ کیٛاہ تۄہہِ چھُو حظ کانٛہہ نعتیہ کلامات تہِ لیوٚکھمُت حظ؟ بہٕ چھُس تِمنٕے فدا تہٕ ژٕ کیٛاہ مےٚ وَنان؟ اگر محمد نہ ہوتا تو کچھ بھی نہ ہوتا۔ خدا کی قسم، یہ خدائی نہ ہوتی۔ تَلہٕ حظ فرمٲیِو یہِ، فرمٲیِو اکھ تُہۍ۔ نعت شریٖف۔ میون جُرت کیٛاہ کَرٕ بہٕ تِمَن مُتعلِق کانٛہہ نعت؟ ہے گوٚو، یہِ چھُ، مٲنِو تُہۍ یِہوٚے، سُہ اوس سترٕ کونا ہٮ۪تھ بہٕ تہِ وَسہٕ بازر۔ تۄہہِ طٰہٰ بیژِ ٲییٖن اے رسوٗلے نازنیٖن، پَے مُزمِل یا چھُ یاسیٖن اے رسوٗلے نازنیٖن۔ لولہٕ چانہِ پٲدٕ عالم، قولہٕ فعلے آو عدم، ڈولہٕ دُبراے عرشے بریٖن اے رسوٗلے نازنیٖن۔ عٲن شیٖن کاف گوٚو اظہار، عٲن شیٖن کاف گوٚو اظہار، رے ہے بے رے شُمار۔ سیٖن اَمہِ کُے پیوٚو بر زمیٖن اے رسوٗلے نازنیٖن۔ طوٗرنٕے دوٚپ ہو ہو سیٖر، طوٗرنٕے دوٚپ ہو ہو سیٖر، جورنٕے دوٚد بم تہٕ ویزیٖر۔ طوٗرنٕے کٔرۍ پھٔکۍ کٲتبیٖن اے رسوٗلے نازنیٖن۔ دوٚپ ذاتن عٲنہِ آدم شوٚپ کینٛژن سرخم، پوٚپ پھل کھٮ۪تھ ژاس زٔمیٖن اے رسوٗلے نازنیٖن۔ صلی اللہ علیہ وسلم۔ ذرٕ ذراتس منٛز زرِ زم سر حیاتس چھُ محکم، بر توحیٖد ہُنر آفریٖن اے رسوٗلے نازنیٖن۔ ستھ چھِ زٔمیٖن ستھ آسمان، ستھ چھِ زٔمیٖن ستھ آسمان، گتھ دِوان اتھ غٲیبان، گتھ دِوان اتھ غٲیبان۔ زٔمیٖن اے رسوٗلے نازنیٖن۔ فاتُک لول، بو بالا کٔمۍ سُہ ڈول، دو رمضان شیخ ٲییٖن اے رسوٗلے نازنیٖن۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس زان پروگرام، یَتھ منٛز سٲنۍ مہمان ٲسۍ آزٕ محترم شیخ محمد رمضان گامری۔ یِمَن چھِ کِتاب اَکھ تہِ، یہِ چھِ گَرِ پنٛنے گاہَن وٕچھمَکھ۔ چوٗنٛکہِ گُلزار صٲبَس نِش تربیت یافتہٕ اِنسان، سُہ کوٗتاہ پۄختہٕ آسہِ، تہِ چھِ سیٚدِ سیوٚد تران فِکرِ۔ أمۍ سٕنٛزو کَتھو تَلٕے توٚر فِکرِ زِ یہِ چھِ پٔزۍ پٲٹھۍ اَصٕل تربیت یافتہٕ شٲعر۔ تہٕ مگر عام لوٗکَن کِتھ کٔنۍ تَرِ یِہٕنٛزو کَتھوٕے سۭتۍ فِکرِ، یہِ کوٗتاہ چھُ کمالَس منٛز؟ تِمَن عام وٕچھَن والٮ۪ن چھُس بہٕ گُزٲرِش کَران زِ تِم پَرَن أمۍ سٕنٛز یہِ کِتاب گَرِ پنٛنے گاہَن وٕچھمَکھ۔ اَدٕ یی تِمَن پوٗرٕ سَمٕجھ یہِ کَمہِ نوعیتُک شٲعر چھُ۔ تِکیٛازِ یِمَن سۭتۍ ہیٚچ نہٕ اَسہِ تیٖژ زیٖٹھ کَتھ کٔرِتھ کِہیٖنۍ، ییٚمہِ سۭتۍ وضاحت گژھِ ہے، تِکیٛازِ اَسہِ چھُ آسان وقتُک قٲد۔ اس لیے چھُس بہٕ وَنان یی زِ اگر اَسہِ قٕسمَت اوس تہٕ بیٚیہِ ساتہٕ کَرو أسۍ یِمَن سۭتۍ کَتھ باتھ، تہٕ توٚتام دِیِو اِجازت۔ السلام علیکم۔